Bismillahirrahmanirrahim. Mere bacho aaj jo 1500 wo sa aapko de class ek subject ne type to triangles at mujhe exercise 5.6 question number 1 name the types of following triangle as che bun kan triangle mein triangle dit in na se jana first a part triangle with lengths of side 7 cm 8 cm 9 cm یتھ کیٛاہ ٹرٛینٛگل بنٲو أسۍ یِم ہیٚکہِ نہٕ سایڈ پانہٕ ؤنۍ آسُن برابر کینٛہہ یِم جایہِ چھِ بنومُت ایٚکٕس واے زَڈ یِم ہیٚکہِ سا ترٛنوے سایڈ آسَن نہٕ پانہٕ ؤنۍ برابر اَتھ چھِ وَنان سِکلین ٹرٛینٛگل ایچ 7 سینٹی میٖٹر 8 سینٹی میٖٹر 9 سینٹی میٖٹر یہِ اوس یہِ ٹرٛینٛگل تہٕ یِم ہیٚکہِ نہٕ سایڈ پانہٕ ؤنۍ ترٛنوے سایڈ آسہِ پانہٕ ؤنۍ برابر کینٛہہ اَتھ چھِ وَنان سِکلین ٹرٛینٛگل اَمہِ پَتہٕ چھِ بی پاٹ ٹرٛینٛگل اے بی سی وِتھ اے بی اِز کوٹ 8.7 سینٹی میٖٹر اے سی اِز کوٹ 7 سینٹی میٖٹر اینٛڈ بی سی اِز کوٹ 6 سینٹی میٖٹر اَتھ منٛز تہِ چھِنہٕ ترٛنوے سایڈ پَنُن اے بی سی یَس منٛز برابر کینٛہہ یہِ تہِ گٔے سِکلین ٹرٛینٛگل سی پاٹ ٹرٛینٛگل پی کیو آر سایز دیٹ پی کیو اِز کوٹ کیو آر اِز کوٹ پی آر اِز کوٹ 5 سینٹی میٖٹر یہِ چھُ پی کیو آر اَکھ ٹرٛینٛگل اَکھ اَتھ منٛز چھِ ترٛنوے سایڈ پَنُن برابر 5 سینٹی میٖٹر گوٚو اَتھ چھِ وَنان اِکویلیٹر ٹرٛینٛگل یِم ترٛنوے سایڈ آسان پانہٕ ؤنۍ برابر ڈی پاٹس منٛز چھِ اَسہِ وَنان ٹرٛینٛگل ڈی ای ایف وِتھ ایم اینٛگل ڈی اِز گۄڈٕ 90 ڈِگری یہِ چھِ ڈی ای ایف اینٛگل ٹرٛینٛگل اکھ اَتھ منٛز چھِ اینٛگل ڈی 90 ڈِگری گوٚو یہِ گٔے رایٹ اینٛگل ٹرٛینٛگل ای پاٹس منٛز ٹرٛینٛگل ایٚکٕس واے زَڈ وِتھ ایم اینٛگل واے اِز گۄڈٕ 90 ڈِگری اینٛڈ ایٚکٕس واے اِز گۄڈٕ واے زَڈ اَتھ چھِ وَنان اَتھ منٛز چھِ اَکھ اینٛگل 90 ڈِگری بیٚیہِ چھِ زٕ سایڈ پانہٕ ؤنۍ برابر ایٚکٕس واے تہٕ واے زَڈ ایٚکیٛاہ ایٚکٕس واے اِز کوٚر ٹُو واے زَڈ گوٚو یَپٲرۍ سایڈ یہِ چھُ ایٚکٕس واے یہِ سایڈ چھِ پَنٕنۍ برابر گوٚو یہِ کیٛاہ گٔے اَسہِ ہَسا درٛایہِ ٹرٛینٛگل ٹرٛینٛگل ایل ایم این وِتھ ایم اینٛگل اِز کوٚر 30 ڈِگری ایم اینٛگل ایم اینٛگل سُمال ایم چھُ یہِ اینٛگل ایم اِز کوٚر 70 ڈِگری اینٛڈ اینٛگل این اِز کوٚر 80 ڈِگری گوٚو یِم ترٛنوے اینٛگل آسان 90 کھۄتہٕ کَم اَتھ چھِ وَنان ایٚکیوٗٹ اینٛگلِڈ ٹرٛینٛگل تہٕ آز کٔرٕن تُہۍ یہِ کوسچن نوٹ بیٚیہِ کٔرٕن ٹایپِن پٮ۪ٹھ مینٹین تہٕ بیٚیہِ سَمجھوُن تہٕ تَمہِ پَتہٕ پَکو أسۍ باقٕے یِم پَتہٕ شُکریہ